پانہٕ مَتہِ تہِ ٲس نہٕ کِہیٖنۍ۔ أمۍ علی محمدن کھیوٚو بٕڈِتھ سال، ہاں، بہٕ چھُس لۄکُٹ۔ میٛانہِ ہا کیٛاہ اوسمُت قٕسمتس؟ او ہو، ژےٚ کَتہِ پٮ۪ٹھ چھےٚ کملہ ترٛٲومٕژ؟ زَن چھَکھ ہسپتالس منٛز ایڈمِٹ۔ بہٕ چھَس بٮ۪مار، بہٕ چھَس تیٖژ بٮ۪مار۔ یہِ چھَکھ وۄنۍ ہیٚتھ تہٕ بہان ژھانڈان، تَوَے چھَکھ لگان بٮ۪مار۔ گرِکیو ما پرٛژھُے؟ تَوَے۔ مےٚ حظ چھُ تیوٗت تاپھ، دَپان ژٕ وٕچھ مےٚ تاپھ۔ ہے، بہٕ کیٛاہ تاپھ وٕچھے؟ بہٕ آسہٕ ییٚمہِ ڈنٛڈٕ سۭتۍ کٔڑۍ کٔڑِتھ أتۍ نَسٕے۔ پاگلے کوٚرتھا ژےٚ بہٕ۔ وُنہِ وٕچھُم ہُہ علی محمد پکان ہُپٲرۍ عیٖد سال کھیٚنہِ۔ سُہ دَنٛدٕے کُنہِ، سُہ درٛاے عیٖد سال کھیٚنہِ۔ میٛانہِ ہا کیٛاہ اوس یِم قٕسمتس؟ بہٕ حظ چھَس بٮ۪مار۔ یِمَے ڈام، یِمَے ڈام، یِمَے ڈام لاگَکھ ژٕ، بیٚیہِ نہٕ کِہیٖنۍ۔ ژےٚ چھُنہٕ تہِ اوسمُت گرِ کِہیٖنۍ نہٕ۔ تَمہِ ساتہٕ ژھٕنِکھ پٔشرٲیِتھ، پَتہٕ پرٛژھوے نہٕ کِہیٖنۍ۔ تَمہِ ساتہٕ ژھٕنِکھ پٔشرٲیِتھ مےٚ کَلَس۔ وۄنۍ چھِ یِوان چھِ یور کانٛہہ، ہاں؟ یِوان چھِ، مےٚ وَن تہٕ بوے چھِ یِوان یور، مول چھِ یِوان یور، وۄنۍ ہا کُنہِ دۄہ ؤلِو بَتہٕ پھوٚلہ کھیٚیِو تٔتی، ہاں؟ مٲلۍ ہا کوٚر راتھ ترٛٮ۪ن کورٮ۪ن سال۔ اَتہِ اوس اعجاز رَننہِ، اَتھ اوس روٚنمُت کیٛاہ اوسُن، مُشُک آو یَپٲرۍ دارٮ۪و کِنٮ۪تھ۔ اَدٕ نَے پرٛژھُکھ مےٚ، تَمہِ پَتہٕ کیٛاہ گوٚو؟ وَلہٕ حظ، کینٛہہ نہٕ حظ چھُنہٕ، بہٕ حظ کَرٕ گَرِکٮ۪ن فون۔ یِتھ پٲٹھۍ حظ روزِ ژےٚ تہِ عزت، مےٚ تہِ عزت۔ وۄنۍ اگر کَرہاکھ تہِ نا فون، اَنہ اَمِچ کَتھ کَرہا، بہٕ کَڑے زُو لَتَن تَل ییٚتی، اگر اَمِچ کَتھ کٔر عیٖد سالَن۔ مےٚ چھُنہٕ عزت پَنُن گِراوُن کینٛہہ۔ بہٕ چھُس نہٕ پَتھر پیوٚمُت، مےٚ دِیِو سا سال، بہٕ کھٮ۪مہٕ تَتہِ سال، بہٕ چھُس نہٕ تَمہِ موٗجوٗب پَتھر پیوٚمُت کینٛہہ۔ عزت چھِ آسان ٲخرَس۔ تِمو پرٛژھا مےٚ زانٛہہ؟ وۄنۍ اگر کَرہاکھ فون، اَنہ عیٖد سالٕچ کَتھ کَرَکھ۔ کِہیٖنۍ نہٕ حظ۔ تِمَن گژھِ تیٚلہِ کھَرَن پَنٕنۍ عقل آسٕنۍ، تِمَن گژھِ ہا پنٛنہِ جایہِ احساس آسُن، اَسہِ چھا کوٗر تَتہِ، أسۍ پرٛژھو تٔمِس۔ کینٛہہ نہٕ حظ چھُنہٕ پَرواے۔ بہٕ نیرَے، ہاں، اَنہ یہِ یِژھ کَتھ کَرَکھ۔ اوہ، خۄدایا، ہارٹ سۭتۍ چھُ گژھان خبر کیٛاہ، ییٚلہِ یہِ مےٚ برٛونٛہہ کُن چھُ یِوان۔ بہٕ کۭژاہ چھَس أمِس کھۄژان۔ زانٛہہ آسہِ نہٕ زِندگی منٛز کٲنٛسہِ ہُنٛد خوف روٗدمُت، مگر یہِ چھےٚ خانٛدار کِنہٕ یہِ چھُ مُصیٖبت۔ یہِ چھُ خانٛدار سٕنٛدِس ناوَس پٮ۪ٹھ کَلَنک، دُنہِچو کوریو کوٚر خانٛدر، مگر یہِ تھوٚومُت چھُ مےٚ یوت یہِ مُصیٖبت۔ چھُنہ صلاح، بہٕ کَرٕ مٲلِس فون۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ابا، ٹھیٖک چھُکھ حظ؟ اہن گوٚبری، ٹھیٖک ہے، ژٕ چھکھے ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ اَتہِ چھِو حظ سٲری ٹھیٖک؟ شُکُر حظ خۄدایَس کُن، تُہۍ چھِو سٲری ٹھیٖک؟ اہن اَصٕل پٲٹھۍ۔ کیٛاہ حظ چھِو کران؟ یہِ جاے بِہتھٕے۔ اچھا ٹھیٖک، مٔمی چھِ حظ ٹھیٖک؟ سٲری چھِو حظ ٹھیٖک؟ آ، سٲری اَصٕل پٲٹھۍ۔ بیٚیہِ سٲری چھِو حظ ٹھیٖک؟ اہن اَصٕل پٲٹھۍ، چھے خانٛدار ٹھیٖکٕے؟ اہن حظ، سٲری حظ ٹھیٖک۔ کیٛاہ چھِو کران؟ ییٚکیٛاہ حظ بِہِتھ ٲسٕس۔ گے گوٚبری یِتھَے ہِش کیٛاہ تام؟ کِہیٖنۍ نہٕ، مےٚ اوس تَپھ تہٕ وۄنۍ ووٚن أمۍ خانٛدارَن، دوٚپُن، "نیر شۄنٛگ کَر آرام۔" ووٚن نہٕ یہِ؟ آ۔ وَن حظ اَبا۔ باقٕے چھُوا ٹھیٖک؟ اہن حظ، شُکُر حظ خۄدایَس کُن۔ بہٕ حظ ٲسٕس بٮ۪مارٕے پانہٕ، مےٚ اوس تھوڑا بہت تَپھ چھٲتۍ، بیٚیہِ اوسُم زُکام۔ سُہ کَتہِ چھُے خانٛدار؟ سُہ حظ اوس ییٚتہِ۔ ٹھیٖکٕے چھا؟ اہن حظ، ٹھیٖک حظ چھُ۔ ژٕ کیٛازِ یِتھ ہِش؟ میونُے مَرُن چھُ۔ باقٕے چھُوا گوٚبری ٹھیٖک؟ آ، شُکُر خۄدایَس کُن۔ چھُے خانٛدار ٹھیٖکٕے؟ سٲری حظ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ میونُے مَرُن چھُ، ژٕ کیٛازِ یِتھٕے ہِش؟ کِہیٖنۍ حظ، دوٚپمَے حظ، مےٚ حظ اوس تَپھ، چھٲتۍ ٲس خراب، وۄنۍ ووٚن خانٛدارَن، دوٚپُن، "نیر کَر تام آرام رَژھ کھنٛڈ۔" اچھا، چلو، تیٚلہِ گوٚو ٹھیٖک۔ اہن حظ، تُہۍ چھِو نہٕ فون تہِ کران کِہیٖنۍ۔ توتہِ اوس منٛزٕ منٛزٕ بھایی کران فون، سُہ تہِ چھُنہٕ آز کرٲنی۔ کیٛاہ وَنَے گوٚبری، آوریٛار اوس۔ مےٚ دوٚپ، بہٕ سوزنَے یہِ بوے اور۔ اہن حظ۔ مےٚ دوٚپ، راتَس کھنٛڈَس تٔرِو یوٗرۍ تہٕ فِلحال اوس نہٕ فُرصتھا کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ تہٕ وۄنۍ وٕچھٕ بہٕ أکِس دۄن دۄہَن اَندَر تہٕ یی بوے، یی ضروٗری یور۔ کینٛہہ نہ حظ چھُنہٕ، ٹھیٖک حظ چھُ۔ کُنہِ چیٖزٕچ ما چھےٚ ضروٗرت؟ نہ حظ، نہ حظ، بَس حظ۔ اگر چھے کُنہِ چیٖزٕچ ضروٗرت، مےٚ وَن تیٚلہِ۔ نہ حظ، مےٚ نہ حظ چھَنہٕ ضروٗرت، کینٛہہ نہ حظ چھُنہٕ۔ چلو، بہٕ سوزنَے تیٚلہِ بوے۔ اہن حظ۔ تہٕ پَتہٕ ییٖزِ راتَس کھنٛڈَس، ہاں؟ اَدٕ حظ، اَدٕ حظ، بیٚہہ حظ خۄدایَس حوالہٕ۔ اچھا، چلو، بیٚہہ رۄبَس حوالہٕ۔ اَدٕ حظ۔ السلام علیکم۔ کیٛاہ وَنہٕ أمِس اَبَس؟ یہِ کوٗتاہ چھُم سَتاوان۔ أسۍ چھِس نہٕ بَنان وَننَس تہِ۔ میٛٲنِس مٲلِس چھےٚ پَتہ، یہِ چھےٚ خۄش۔ میون مول موج اوس وَنان، یہِ چھےٚ خۄش۔ یہِ زانہِ مےٚ پَنُن پان۔ کِتھ پٲٹھۍ چھَس دۄہ کَڑان؟ کۭتیٛاہ لَٹہِ کوٚر مےٚ أمۍ خانٛدارَن، آز ٲسٕس بٮ۪مار، تَپھ اوسُس، ہوٗنۍ حال کوٚر مےٚ آز تہِ۔ میٛٲنِس مٲلِس کیٛاہ چھےٚ راے؟ میٛٲنۍ کوٗر چھےٚ سکوٗلُک بَتہٕ کھٮ۪وان۔ اَما بہٕ نہ چھَس نہٕ سکوٗلُک بَتہٕ کھٮ۪وان، بہٕ چھَس آسان وَدان۔ دَپان چھَس وَنہٕ مٲلِس ماجہِ، تِمَن گژھٮ۪م حال۔ میٛانہِ خۄدایا، مےٚ دِ برداش، مےٚ دِ مےٚ صبر وۄنۍ۔ اچھا، چلو، بیٚہہ رۄبَس حوالہٕ، ہاں؟ السلام علیکم۔ واے خۄداے، کوٗر ٲسٕم یِتھَے ہِش۔ خبر کیٛاہ دٔلیٖل چھےٚ، وۄنۍ گوٚژھ آسُن خٲرٕے۔ ہے، ٹوٹھے ہو۔ ہے، وَن ممی گوٚبرا۔ کَتہِ ہو؟ ہے، سۄ گٔے یور، اَمہٕ چچوٗ۔ اچھا، خٲرٕے اوسا؟ اَہَن، دوٚپُن، بہٕ دِمہٕ نظرا۔ مےٚ وَن تہٕ، ژٕ کٔمِس اوسُکھ فون کران؟ مےٚ اوس یہِ دیٖدی کران فون۔ کیٛاہ اوس یہِ وَنان؟ دَپان ہا، خۄش خبرٕ ٲس پرٛژھان۔ اچھا، ٹھیٖک۔ دوٚپُن ہا، تُہۍ چھِو نہٕ فونٕے کران۔ مےٚ باسے سۄ یِتھَے ہِش کیٛاہ تام، خبر خٲرٕے آسیا۔ بیٚیہِ چھُنہ مسلہٕ، اَسہِ ما پرٛژھ تٔمِس عیٖذ دعوت کِہیٖنۍ۔ اہن، اَسہِ کَتہِ۔ تہِ ما آسٮ۪س مُشکِل گوٚمُت۔ اہن، گژھان چھِ، پننہِ جایہِ چھِ گژھان۔ ژٕ کَرَکھ اَکھ چیٖز کٲم۔ ژٕ گژھکھ تور۔ اچھا۔ دَپہَس ٹٲٹھۍ ووٚنُن راتَس کھنٛڈَس یُن توٗرۍ۔ کٲلۍ کٮ۪تھ تھٲیزٮ۪کھ دعوت، ہا، آتھوارِ دۄہ۔ آتھوارِ دۄہ، ہا؟ اہن۔ چلو ٹھیٖک حظ چھُ۔ بیٚیہِ کَرَکھ اَکھ چیٖز کٲم۔ اَپٲری گژھکھ مَنہٕ وازَس۔ مَنہٕ وازَس، آ، ہا؟ دَپُس بَتہٕ ترٛامہِ زٕ ژور چھِ، ہا؟ تہٕ بیٚیہِ کٔرۍزِ مامَن وامَن فون، اچھا۔ تِم تہِ کھٮ۪ن بَتہٕ پھوٚلہ ییٚتی۔ ما ہے ٹٮ۪نشَن، تیٚلہِ مےٚ بہٕ اورَے پھیٖرِتھ۔ اہن، بیٚیہِ کٔرۍزِ پۄپھِ تہِ فون، ہا؟ وَلہٕ ٹھیٖک چھُ۔ اچھا، چلو نیر ژٕ گژھ یور، پونٛسہٕ ما چھِ ضوٚرَتھ؟ نہ، مےٚ چھِ۔ اگر پونٛسہٕ چھِ ضوٚرَتھ تہٕ تیٚلہِ وَن مےٚ۔ نہ، مےٚ چھِ پانَس۔ تیٚلہِ چھِ أنٛدرٕ کَنہِ میٛٲنۍ صدر کَمہِ منٛز کٔڑۍ زِ، ہا؟ وَلہٕ ٹھیٖک حظ چھُ، بہٕ نیرَے تیٚلہِ۔ اچھا، نیر خۄدایَس حوالہٕ تہٕ جلدی ییٖزِ پھیٖرِتھ، ہا؟ اَدٕ، اَدٕ، بیٚہہ ژٕ آرام سان۔ شُکُر پاک پروردگارس کُن، یہِ بچہِ تہِ یی اورٕ پھیٖرِتھ، یِم بیٚنہِ ویٚنہِ یِن دعوتس پٮ۪ٹھ، بیٚیہِ یہِ کوٗر تہِ یی، زامتٕرۍ لٔڑکہٕ تہِ یی۔ خبر یہِ زٲنہٕ کوٚت گٔے، بہٕ وَنہٕ ہا تٔمِس یہِ کوٗر یی دعوتس۔ چلو پانہ، بہٕ دِمے اندر کُن نظرا، بیٚیہِ یی اورٕ زٲنہٕ تہِ، کوٗر یِم تہٕ پتہٕ کرو یہِ کٲم۔